نٔیمہِ دۄہُک دُعا۔ اللهم اجعل لي فيه نصيبا من رحمتك الواسعة، واهدني فيه لبراهينك الساطعة، وخذ بناصيتي إلى مرضاتك الجامعة، بمحبتك يا أمل المشتاقين. خدایا، أزکہِ دۄہ کر مےٚ پننہِ وسیع رحمت منٛز بوٚڑ حصہٕ عطا۔ اتھ منٛز کر مےٚ پننٮ۪ن واضح تہٕ روشن دلیلن تہٕ براہینن کُن رہنمٲیی۔ میانہِ نفسٕچ لاکمہِ تھاو تھپھ زِ یُتھ نہٕ بہٕ گمراہ گژھٕ۔ پننہِ تمہِ مایہِ سۭتۍ یۄس ژےٚ مےٚ سۭتۍ چھے، کر مےٚ پننہِ رضامندی تہٕ خوشنوٗدی ہٕنٛزن وتن ہٕنٛز رہنمٲیی۔ اے سُہ خدا یُس پننٮ۪ن شوقیٖن بندن ہُنٛد ارمان چھُ۔